شیطان انسان کے دل پر ایسے ہی سونڈ لگائے بیٹھا ہوتا ہے، جیسے مچھر سونڈ لگا کر کیا بیٹھتا ہے؟ کھال پر بیٹھتا ہے۔ شیطان چھُ کامیاب گژھان انسانس تیٚلہِ، ییٚلہِ أمِس نِش ہتھیار ختم گوٚو۔ سُہ ہتھیار کیٛاہ چھُ؟ اللہ تعالیٰ سٕنٛز ذِکر۔ اَسہِ چھُ یہِ گژھان نیک بننس منٛز ترٛےٚ رُکاوٹ حٲیِل۔ اکھ گوٚو بُرٕ ماحول، تَمیُک علاج کیٛاہ چھُ؟ نیک ماحولس منٛز روٗزِتھ پنٕنۍ زندگی گُزارٕنۍ۔ دوٚیِم چیٖز شیطان، شیطان کو بھگانا ہے ذکر اللہ سے۔ ترٛیٚیِم چیٖز نفس، اور نفسس پٮ۪ٹھ کیٛاہ چھُ؟ محنت کرٕنۍ، اتھ منٛز چھُ مُجاہدٕ کرُن، تزکیہ کرُن پننِس نفسس۔ انشاءاللہ آپ دیکھیں گے، تینوں باتوں پر انشاءاللہ آپ عمل کریں گے۔ آج کا نوجوان اس زمانے میں بھی نیک بن سکتا ہے۔ اللہ تعالیٰ ہن چھُ انسان پننہِ عبادت تہٕ بندگی خٲطرٕ یتھ دُنیاہس منٛز سوٗزمُت، اور توے بنوو اللہ تعالیٰ ہن انسان سُنٛد مزاج پننہِ شریعت مطابق۔ یِہوے وجہ چھُ ہر أکِس مُسلمانس منٛز چھِ آسان نیک بننٕچ چاہت، حسرت موجود آسان۔ امیُک تجربہٕ چھُ اَسہِ یِتھ کٔنۍ گژھان کہِ اگر کانٛہہ نوجوان، کانٛہہ مُسلمان گۄناہ گار چھُ، فاسق تہٕ فاجر چھُ، اگر أمِس أسۍ وَنو پننہِ جایہِ، "ژٕ چھُکھا یژھان نیک بنُن؟" یہِ دِیہِ اورٕ سِمپلی جواب، "بِلکُل چھُس بہٕ یژھان نیک بنُن، البتہ نیک بنُن چھُنہٕ میانہِ خٲطرٕ سہل آسان۔" ماحول وٕچھِتھ، شیطان نفسس کُن نظر ترٲیِتھ۔ اور وٕنکیٚس أسۍ سٲری ییٚتٮ۪تھ یتھ مسجد منٛز جمع گٔمٕتۍ، سون مقصد تہِ چھُ، اَسہِ گوٚژھ اللہ تبارک و تعالیٰ سٕنٛز رضا نصیب گژھٕنۍ، اللہ تعالیٰ سُنٛد قرب نصیب گژھُن۔ دُنیا کماونہٕ خٲطرٕ چھِنہٕ أسۍ وٕنکیٚس ییٚتٮ۪تھ بِہِتھ کینٛہہ۔ ییٚتہِ چھِ اکھ چاہت نیک بننٕچ۔ کُنہِ ساتہٕ چھُ یہِ نوجوان، یہِ مُسلمان دِلس منٛز عزمِ مصمم کران، پختہٕ ارادٕ چھُ یہِ کران، وۄنۍ چھُ مےٚ نیک بنُن، وۄنۍ گوٚو واریاہ، ییٚتہِ یور نہٕ۔ یہِ چھُ کران کٲم، ڈیٹ فِکس، پگہٕے پٮ۪ٹھ کرٕ نہٕ بہٕ کانٛہہ گۄناہ، پگہٕے پٮ۪ٹھ بنہٕ بہٕ نیک۔ زبردست ارادٕ چھُ آسان أمِس۔ مگر اَمی ساتہٕ چھُ أمِس شیطان یِوان، یہِ شیطان چھُ أمۍ سٕنٛدِس دِلس منٛز وسواس تراوان، "ژٕ نہ ہٮ۪ککھ نیک بٔنِتھ، ماحول چھُے نہٕ تیُتھ۔" بیٚکہِ سایڈٕ چھُس دپان شیطان تہِ چھُے، بیٚکہِ سایڈٕ چھُس دپان نفس تہِ چھُے، بیٚکہِ سایڈٕ چھُس پیاناوان پنٕنۍ پرٛٲنۍ زندگی، پٔتِم زندگی یاد، ژےٚ کیٛاہ کیٛاہ عملہٕ چھے کٔرمٕژ۔ اور نتیٖجتاً چھُ أمِس یہِ بالکل مایوس کران، "ژٕ نہ ہٮ۪ککھ نہٕ نیک بٔنِتھ۔" تہٕ یہِ نوجوان ییٚمۍ یہِ پۄختہٕ ارادٕ چھُ آسان کوٚرمُت، یہِ تہِ چھُ پتہٕ کوٗشِش تراوان، یہِ چھُنہٕ پتہٕ نیک بننٕچ کوٗشِش کران۔ یہِ تہِ چھُ سونٛچان، ہے، ماحولٕے چھُنہٕ نیٚبرٕ ٹھیٖک کینٛہہ، گرِ تہِ چھُم نہٕ ماحول ٹھیٖک، نیٚبرٕ کالجہِ، یونیورسٹی، اَتہِ چھُنہٕ کُنہِ جایہِ ماحول ٹھیٖک، بہٕ کَتہِ بَنہٕ نیک؟ یَپٲرۍ چھُم شیطان تہِ سۭتۍ، نفس تہِ چھُم، کَرٕ کوٗتاہ بہٕ مُقابلہٕ؟ حالانکہ حقیٖقت کیٛاہ چھِ؟ حقیٖقت چھِ یہِ کہِ نیک بنُن چھُ اِنسانَس خٲطرٕ واریاہ زیادٕ سہل تہٕ آسان، تِکیٛازِ ییٚمۍ رۄبِ ذوالجلالن پننِس بندس نیک بننُک حُکُم کوٚر، تٔمی اللہ تعالیٰ ہن تھوو یہِ نیک بننٕچ وتہٕ تہٕ طریٖقہٕ أمِس بندس خٲطرٕ آسان۔ تِکیٛازِ کہِ اکھ اصوٗل چھُ، ییٚلہِ اِنسان شریعتٕچ کانٛہہ کٲم چھُ کران، دیٖنٕچ کانٛہہ کٲم چھُ کران، أمِس چھِ رُکاوٹ یِوان۔ کیٛاہ چھِ یِوان؟ رُکاوٹ۔ اَتھ رُکاوٹہِ پٮ۪ٹھ تہِ چھُ اللہ تعالیٰ ہن أمِس خٲطرٕ بہتریٖن سے بہتریٖن انعامُک وعدٕ کوٚرمُت، بہتریٖن سے بہتریٖن رحمتُک کیٛاہ کوٚرمُت؟ وعدٕ کوٚرمُت۔ چنانچہ حدیث پاکس منٛز فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، "الماہر بالقرآن مع السفرة الكرام البررة، والذي يقرأه ويتتعتع فيه وهو عليه شاق فله أجران۔" فرمون نبی پاک صلی اللہ علیہ وسلمو کہ اگر کانٛہہ انسان ماہر قرآن آسہِ، حافظ قرآن آسہِ، قرآن آسہِ بہتریٖن تہٕ روٲنی تہٕ تجویٖد سان پران، أمۍ سُنٛد درجہٕ چھُ، یہِ آسہِ پگاہ فرشتن سۭتۍ۔ مگر سۭتۍ فرمووُکھ، وۄنۍ سُہ شخص یُس قرآن مجید پران چھُ مگر اٹکان چھُ، أمِس چھُ زبردست دُشوٲری گژھان قرآن پرنس پٮ۪ٹھ، مگر توتہِ چھُ یہِ قرآن پران، أمِس چھِ مُشکلات یِوان، رُکاوٹہٕ یِوان، فرمووُکھ، "فلہ اجران"، أمِس کٔژ اجر چھِ میلان؟ زٕ اجر۔ توے چھِ أسۍ وٕچھان، سانٮ۪ن گرن منٛز چھِ ماجہِ بیٚنہِ آسان، بُزرگ آسان، مسجد منٛز قرآن پران، مٲہرِ قرآن چھُ تیٖتِس کالس مۄکلاوان اکھ پارٕ پٔرِتھ، یہِ چھُ آسان وُنہِ، أمۍ چھِنہٕ آسان وُنہِ زٕ صف تہِ مۄکلٲومٕتۍ۔ اَسہِ گوٚژھ نہٕ پننہِ جایہِ گُمان گژھُن کہِ أمۍ سُنٛد ٹایم چھُ ضایع گژھان یا یہِ چھُ پنُن وقت ضایع کران۔ نہ، أمِس خٲطرٕ کوٚر اللہ تعالیٰ ہن کیٛاہ معاملہٕ؟ خصوٗصی معاملہٕ کہِ أمِس چھِ کیٛاہ مِلان؟ زٕ اجر۔ کیٛازِ؟ رُکاوٹ چھِ۔ یِتھَے کٔنۍ گوٚژھ أکِس نوجوانس ذہنس منٛز روزُن، ییٚمہِ ساتہٕ نیک بننس منٛز ییٖژاہ زیادٕ رُکاوٹہٕ آسن، پتہٕ ییٚلہِ یہِ انسان کوٗشش کرِ، اللہ تعالیٰ سٕنٛز خاص رحمت چھِ آسان أمِس شامل حال۔ نبی پاک صلی اللہ علیہ وسلم فرموو، مشکاتس منٛز چھِ روایت، اے صحابہ، اے صحابہ، یتھ زمانس منٛز تُہۍ وٕنکیٚس زندگی گُزاران چھِو، اگر تُہۍ دیٖن کٮ۪ن 10 حصن منٛز نَوَن حصن منٛز کیٛاہ کٔرِو؟ عمل کٔرِو۔ دیٖن کٮ۪ن 10 حصو منٛز نَوَن حصن پٮ۪ٹھ کیٛاہ کٔرِو؟ عمل کٔرِو۔ اور أکِس حصس پٮ۪ٹھ ترٛٲیِو عمل، تُہۍ گٔژھِو ہلاک۔ کیٛاہ گٔژھِو؟ ہلاک۔ مگر سۭتۍ کیٛاہ فرموو؟ اکھ زمانہٕ یی، اکھ زمانہٕ یی، اگر تتھ منٛز اکھ انسان دیٖن کٮ۪ن 10 حصن منٛز صرف أکِس حصس پٮ۪ٹھ عمل کرِ، سُہ گژھِ کامیاب۔ کیٛازِ؟ نبی پاک صلی اللہ علیہ وسلمس ٲس نظر، تِمن اوس علم کہِ وقت واتہِ، ماحول آسہِ بالکل خراب، دفترن منٛز، کالجن منٛز، سکوٗلن منٛز، یونیورسٹین منٛز، گرن منٛز آسہِ نہٕ ماحول دیٖنُک کِہیٖنۍ نہٕ۔ دیٖنس پٮ۪ٹھ گژھِ پکُن أکِس نوجوانس خٲطرٕ زیادٕ مُشکِل۔ لیکن تتھ وقتس منٛز اگر یہِ دیٖن کِس أکِس حصس پٮ۪ٹھ عمل کرِ، فرمووُکھ سُہ گژھِ کامیاب۔ کیٛاہ فرمووُکھ؟ سُہ گژھِ کامیاب۔ اور اللہ تعالیٰ چھِ سٲری چیٖز پننِس علمس منٛز، نظرن منٛز تہِ، میٲنِس بندس کم مُشکِلات چھِ آز یِوان، یتھ زمانس منٛز کم کم مُشکِلات تہٕ رُکاوٹ چھِ أمِس یِوان، توے چھِ أمِس خٲطرٕ وتہٕ تھایمژ أمۍ اللہ تعالیٰ ہن آسان کہِ معموٗلی کوٗشش کرِ، اللہ تعالیٰ چھِ أمِس کامیٲبی دِوان۔ معموٗلی کوٗششہِ پٮ۪ٹھ۔ یہِ کوٗشش برٛونٛہمٮ۪ن اِنسانن ٲس پٮ۪وان کرٕنۍ، تیٖژاہ کوٗشش چھِنہٕ آز کِس اِنسانس کرٕنۍ، أمِس چھُ سُہ درجہٕ مِلان۔ حضرت مولانا احمد علی لاہوری، زبردست پننہِ وقتُک مُفسر بُزرگ، تِمو فرموو اَکہِ دۄہ پننٮ۪ن مُریٖدن، کیٛاہ فرمووُکھ؟ فرمووُکھ، یتھ وقتس منٛز، یتھ ولایت کِس مقامس پٮ۪ٹھ بہٕ وٕنکیٚس چھُس، اتھ منٛز لٔگۍ مےٚ تقریباً 40 ؤری۔ کٔژ ؤری؟ یہِ مقام حٲصِل کرنس منٛز کوٗتاہ ٹایم لوٚگ مےٚ؟ 40 ؤری۔ اور فرمووُکھ سۭتۍ سۭتۍ، اب اگر تم میں کوئی چاہتا ہے اس درجے کو حاصل کرنا، وہ میرے ساتھ اس پیپل کے درخت کے نیچے صرف 4 سال گزارے۔ کتنے سال؟ 4 سال گزارے، اس کو میں اس مقام تک پہنچا دوں گا۔ تُہۍ وٕچھِو پانہٕ ؤنۍ کۭژاہ چھِ ڈِفرنسز، 40 ؤری تہٕ 4 ؤری۔ کیٛاہ فرمووُکھ؟ مےٚ لٔگۍ یہِ مقام حٲصِل کرنس منٛز کۭتیاہ ؤری؟ 40۔ اگر آزُک اگر نوجوان مےٚ 4 ؤری دی، میں اس کو وہ مقام، اس مقام پر لا کھڑا کروں گا۔ تِکیٛازِ کہِ آز چھِ مُشکِلات زیادٕ، لہذا انعام تہِ آسہِ تیُتُے زیادٕ بوٚڑ، انعام تہِ آسہِ تیوٗتاہ زیادٕ۔ یہِ چھُ اصل وجہ کیٛاہ چھُ، یوٗتاہ نبی پاک صلی اللہ علیہ وسلمس نِش زمانہٕ دوٗریو، تیوٗتاہ چھُ زیادٕ شرس منٛز کیٛاہ گژھان؟ اضافہٕ۔ یوٗتاہ زمانہٕ قریب چھُ نبی پاک صلی اللہ علیہ وسلمس، تیوٗتاہ چھُ تتھ منٛز کیٛاہ؟ خٲر۔ کیٛاہ چھُ؟ حکیم ترمذی علیہ الرحمہ، اکھ گوٚو امام ترمذی، ییٚمۍ حدیثٕچ کتاب چھِ لیٚچھمٕژ، ییٚمِس أسۍ ونان چھِ امام ترمذی، یِم تہِ چھِ محدث۔ مگر بیٛاکھ چھُ حکیم ترمذی، یِم تہِ ٲسۍ محدث تہِ بٔڑۍ بار بُزرگ۔ یِہُنٛد واقعہ چھُ آمُت کِتابن منٛز کہِ ییٚلہِ بہٕ نوجوان اوسُس، اَکہِ دۄہ اوسُس بہٕ باغس منٛز بِہِتھ، باغس چھُ ژۄپٲرۍ چار دیوٲری، دروازٕ چھُ۔ اچانک آیہِ اکھ خاتوٗن اکھ دروازٕ کِنۍ اندر۔ دپان، ییٚلہِ مےٚ أمِس کُن نظر کٔر، مےٚ توٚر پننہِ جایہِ سمجھ کہِ أمۍ سٕنٛدۍ ارادٕ چھِنہٕ ٹھیٖک کِہیٖنۍ۔ مےٚ کٔر کٲم، وۄنۍ مےٚ اوس ژَلُن، پنُن ایٖمان بچاوُن، دٔچھُن کھووُر چھُس بہٕ، اَپٲرۍ چھِ دیوار، دروازٕ کِنۍ چھِ یہِ خاتوٗن۔ مگر مےٚ کٔر کوٗشِش، بہٕ کھوٚتُس دیوارس، لگٲو مےٚ وۄٹھ اور میں نے اپنا ایمان کو بچا لیا۔ یہِ کَرُک واقعہ چھُ سُہ وَنان؟ جوٲنی ہُنٛد واقعہ۔ پَتہٕ چھِ تِم فرماوان، ییٚلہِ بُجرَس منٛز وٲتۍ، دَپان، بہٕ اوسُس بُجرَس منٛز اَکہِ دۄہ پَنٕنۍ زمانٕکۍ دۄہ یاد کَران۔ دَپان، اَتھ منٛز پیوٚو مےٚ یہِ واقعہ تہِ یاد کہِ باغَس منٛز گوٚو مےٚ سۭتۍ یہِ واقعہ۔ دَپان، مےٚ آو ذہنَس منٛز اَمہِ ساتہٕ، سۄ خاتوٗن آیہِ تَمہِ ساتہٕ، خبر تٔمِس کۄس مجبوٗری آسہِ ہا، کیٛاہ کٲم آسہِ ہا۔ وۄنۍ اگر یہِ غلط ارادٕ سان تہِ آسہِ ہا، ہو سکتا ہے اگر مےٚ تٔمۍ سٕنٛز سُہ ارادٕ کیٛاہ کرے، پوٗرٕ تہِ کرے، مےٚ آسہِ ہا توبہٕ کوٚرمُت، بہٕ آسہٕ ہا بیٚیہِ نیک بنیومُت۔ چھُ یہِ کیٛاہ کران، یہِ واقعہ یاد پیاناوان، مگر فوراً گوس تنبہ ذہنس منٛز، کُجا سُہ جوٲنی ہُنٛد وقت، ییٚمہِ ساتہٕ بہٕ بھرپوٗر جوٲنی منٛز اوسُس، ہر کانٛہہ چیٖز ہٮ۪کہٕ ہا بہٕ کٔرِتھ۔ آز چھُس بہٕ، بہٕ چھُس أڈجن ہُنٛد اکھ ڈھانچہٕ اکھ بنیومُت، آز ہٮ۪کہٕ نہٕ بہٕ سۄ کٲم تہِ کٔرِتھ، مگر اس وقت تو میں نے اپنے ایمان کو بچا لیا۔ آز چھُ مےٚ بُجرس منٛز یہِ خیال یِوان، بہٕ کوٗتاہ بُرٕ چھُس، میون ایمان کوٗتاہ کمزور چھُ گوٚمُت۔ ییٚلہِ یہِ یاد پیوس، سٮ۪ٹھاہ لوٚگ ودنہِ، سٮ۪ٹھاہ لوٚگ ودُن، راتُک وقت چھُ۔ یِتھَے کٔنۍ آیہِ أمِس نِندرِ ٹھۄل۔ کیٛاہ آیَس؟ أمِس چھُ پننِس أکِس شیخ سُنٛد زیارت گژھان خوابس منٛز۔ اور یہِ چھُ تِمن برونٛہہ کنہِ یہِ سورُے واقعہ کیٛاہ کران؟ نقل کران، جوٲنی ہُنٛد تہٕ بُجرُک۔ اور دپان، میٲنِس ایمانس منٛز کۭژاہ کمی گٔے۔ دوٚپنس، ژےٚ چھِ یہِ اَتھِ یِوان، مگر ژےٚ کیٛازِ چھُے نہٕ یتھ کُن ذہن گژھان کہِ چون جوٲنی ہُنٛد وقت اوس بنسبت چانہِ بُجرُک وقت، سُہ اوس جوٲنی ہُنٛد وقت نبی پاک صلی اللہ علیہ وسلم زمانس قریب، لہذا تتھ منٛز اوس خٲر غٲلب۔ کیٛاہ اوس؟ اور یوٗت زمانہٕ نبی اکرم صلی اللہ علیہ وسلم نِش دوٗریو، تتھ منٛز چھُ شر غٲلب، لہذا تمہِ ساتہٕ اوس چون وقت قریب، تتھ منٛز اوس خٲر، توے بچووُتھ ژےٚ تمہِ ساتہٕ ایمان۔ وٕنکیٚس یتھ بُجرس منٛز ژٕ چھُکھ، اور یہ زمانہ آپ صلی اللہ علیہ وسلم سے کیا ہے؟ بہت زیادہ دور ہے، اس لیے آپ کو یہ خیالات آ رہے ہیں۔ تہٕ بہرحال بہٕ اوسُس عرض کران کہِ رُکاوٹ ییٖژاہ زیادٕ آسہِ، مخالفت ییٖژاہ زیادٕ آسہِ، مُجاہدٕ یوٗتاہ زیادٕ آسہِ، انعام چھُ تیوٗتاہ زیادٕ۔ وۄنۍ چھِ أکِس نوجوانس برونٛہہ کنہِ آزٕ ترتیٖب وار ونہٕ بہٕ ترٛےٚ چیٖز، یِم رُکاوٹ چھِ بنان أمِس نیک بننس منٛز۔ ییٚمِس نوجوانس انشاءاللہ ارادٕ آسہِ بہٕ بنہٕ نیک، سُہ تھایہِ ترٛٮ۪نوَے کتھٕ ذہنس منٛز، پتہٕ کرِ سُہ انشاءاللہ کوٗشش، وہ نیک ضروٗر بھی ضروٗر انشاءاللہ بن جائے گا۔ نمبر 1 کیٛاہ چھُ یِوان اَسہِ برونٛہہ کَنہِ؟ سُہ چھُ یِوان کہِ آس پاسُک ماحول چھُنہٕ اَسہِ ٹھیٖک کِہیٖنۍ، ماحول چھُ بَڑٕ خراب، پُر فتن دور چھُ۔ اگر بہٕ دفترس منٛز چھُس گژھان، بہٕ چھُس نیران ظہر نٮ۪ماز پرنہٕ خٲطرٕ، عصر نٮ۪ماز خٲطرٕ، افسر چھُ گژھان ناراض۔ سکوٗلس منٛز چھُس بہٕ پرناوان، اگر بہٕ ظہر نٮ۪ماز پرنہٕ خٲطرٕ نیرٕ، پرنسپل چھُم گژھان کیٛاہ؟ ناراض۔ ہے، یہِ چھُ ٹایم اوٹ دِوان کتہِ؟ مسجد منٛز۔ ییٚلہِ بہٕ نٮ۪بر چھُس نیران، ٹرانسپورٹس منٛز سفر کران، اتہِ چھِ دٔچھِنۍ خاتوٗن، کھووُر خاتوٗن۔ کالج یونیورسٹی منٛز چھُس بہٕ گژھان، اتہِ تہِ چھُ اختلاط مرد و زن، اتہِ تہِ چھُنہٕ روزان نظرٕ محفوٗظ۔ آز چھُ تۄہہِ پتہ ماحول کوٗتاہ خراب چھُ۔ مےٚ چھُ اکھ شاگرد پران یونیورسٹی منٛز، سُہ چھُ مےٚ اوترٕ ونان، أسۍ درٛاے کھۄفتن پتہٕ واکس یپٲرۍ نمتہٕ کِنۍ، پتہٕ ٲسۍ أسۍ یِہوٚے ڈِسکس کران، دپان چھُ سُہ مےٚ، بہٕ چھُس پران کتہِ؟ یونیورسٹی منٛز۔ دپان ماحول چھُ یوٗتاہ خراب زیادٕ کہِ یوٚتانۍ نہٕ أکِس لڑکس ترٛٮ۪ن ترٛٮ۪ن ژۄن ژۄن خاتوٗن یِمن لڑکِیَن سۭتۍ رِلیشن آسہِ، تٔمِس لڑکس چھُ یِوان وننہٕ، یہِ چھُ دقیانوس۔ کیٛاہ چھُ؟ یہِ چھُ 100 ؤری پتھ۔ کیٛاہ چھُ؟ 100 ؤری پتھ۔ یعنی وننُک مطلب گوٚو، سُہ چھُ آسان کاون منٛز راتھ مۄنٛگُل، یوٚتانۍ أمِس دۄن ترٛٮ۪ن، ترٛٮ۪ن ترٛٮ۪ن کورٮ۪ن سۭتۍ کیٛاہ آسہِ؟ رِلیشن آسہِ۔ یہِ چھُ ماحول کتہِ؟ یونیورسٹین منٛز۔ چھُنہ أمِس ماحول یہِ؟ کانٛہہ نوجوان چھُ بِچور، أمِس چھُ اللہ تعالیٰ ہن آسان دِژمٕژ صلاحیت، یہِ چھُ دپان، بہٕ لاگہٕ ہا قمیٖض یزار۔ موج چھِس نہٕ دِوان لاگنہٕ، مول چھُس نہٕ دِوان لاگنہٕ، خاندارِنۍ چھِس نہٕ دِوان لاگنہٕ۔ کانٛہہ نوجوان چھُ دپان، بہٕ سجاوہا یہِ پنُن رویہِ نبی پاک صلی اللہ علیہ وسلم سُنتہٕ سۭتۍ، ریش تھاوہا بہٕ، مگر أمِس چھُنہٕ پنٕنۍ فیملی وٲلۍ اجازت دِوان۔ مُسلمانٕے چھُ رُکاوٹ بنان۔ کیٛاہ چھُ بنان؟ یِم سٲری رُکاوٹ چھِنہ ماحول بناوان۔ اتھ منٛز کیٛاہ چھُ؟ اتھ کِتھ کٔنۍ کرو أسۍ؟ لڑو کِتھ کٔنۍ أسۍ؟ أسۍ کِتھ کٔنۍ بناو اَمہِ ساتہٕ نیک؟ تہٕ علاج چھُ اللہ تعالیٰ ہن تھوٚومُت ہر کُنہِ چیٖزس اپوزِٹ چیٖز سۭتۍ۔ کیٛاہ سۭتۍ؟ اپوزِٹ چیٖز سۭتۍ۔ اگر آج ماحول خراب ہے تو آپ کے آس پاس نیک ماحول بھی موجود ہے۔ کیٛاہ چھُ؟ اتھ چھُ مُقابلہٕ کرُن نیک ماحول سۭتۍ۔ کیٛازِ یہِ دُنیا بنوومُت اللہ تعالیٰ ہن دارالاسباب۔ اگر تاپھ چھُ، روٗد تہِ چھُ، سردی چھےٚ، گرمی تہِ چھےٚ، راتھ چھُ تہٕ دۄہ تہِ چھُ، ظُلمت اگر چھُ، نوٗر تہِ چھُ موجوٗد۔ اگر بُرٕ ماحول چھُ وٕنکیٚس آس پاس، تہٕ نیک ماحول بھی موجود ہے۔ نیک ماحول تہِ کیٛاہ چھُ؟ کتہِ چھُ موجوٗد؟ أسۍ گژھو نہٕ زیادٕ دوٗر، أسۍ وٕچھو پننٮ۪ن پننٮ۪ن محلن منٛز یِم امام صاحبان چھِ۔ اگر اَسہِ محلس منٛز کانٛہہ عالم چھُ، اگر اَسہِ محلس منٛز کانٛہہ دیٖندار نفر چھُ، أمِس سۭتۍ تھاوو أسۍ وۄتھُن بِہُن، أمِس سۭتۍ کرو أسۍ پنٕنۍ زندگی ڈِسکس۔ اگر اَسہِ کٲنٛسہِ سۭتۍ بیعت چھِ، کٲنٛسہِ اُستادس سۭتۍ، کٲنٛسہِ عٲلمس سۭتۍ، أمۍ سٕنٛدِ مجالسن منٛز آسو أسۍ گژھان، پنُن ایمان آسو تازٕ کران، یِہِنٛدۍ بیانات آسو بوزان۔ اگر اَسہِ کٲنٛسہِ پیٖرس سۭتۍ چھَنہٕ بیعت تہِ کِہیٖنۍ، تبلیغی جماعت چھےٚ موجوٗد، یِمن چھےٚ اکھ ترتیٖب اللہ تعالیٰ ہن تھٲومٕژ۔ اکھ دۄہ 24 گٲنٛٹن ہٕنٛز جماعت منٛز نیٖرِو تُہۍ، 3 دۄہن ہٕنٛز جماعت منٛز نیٖرِو، 10 دۄہن ہٕنٛز جماعت أکِس چِلس پٮ۪ٹھ نیٖرِو، یا یِتھَے کٔنۍ چھِ آسان یِمن ہفتہٕ واری مشورہ، تتھ منٛز جُڑِو تُہۍ، ماہانہ مشورٕ چھُ آسان، جوڑ چھُ آسان، تتھ منٛز جُڑِو تُہۍ۔ یِم سٲری چیٖز چھِ اَسہِ آس پاس موجوٗد۔ ییٚلہِ أسۍ دُنیہکٮ۪ن باقین چیٖزن خٲطرٕ وقت چھِ کڑان، اتھ خٲطرٕ ہٮ۪کو نہٕ أسۍ وقت کٔڑِتھ، یتھ منٛز سون ایمان کیٛاہ روزِ؟ اور محترم بزرگو دوستو، صحبتُک چھُ واریاہ زیادٕ اثر پٮ۪وان۔ کیٛاہ چھُ پٮ۪وان؟ مثلاً، گنڈٕ چھُ، گنڈٕ حظ، نیوٗلُے گنڈٕ، اتھ منٛز کۭژاہ بدبو۔ فرمو نبی اکرم صلی اللہ علیہ وسلم، "من اکل ثوما فلا یقربن مصلانا"۔ ییٚمۍ نیوٗلُے گنڈٕ کھیوٚو، تٔمِس پزِ نہٕ مسجد منٛز یُن۔ اتھ کیٛاہ چھِ آسان؟ بدبو، فرشتن تکلیف۔ یُس آس پاس نماز آسہِ پران، تٔمِس تکلیف۔ توے چھِ أسۍ وٕچھان کہِ یُتھُے أسۍ گنڈٕ نِکراوان چھِ، اتھن کۭتِس کالس چھُ مُشُک روزان۔ یُس راکھ أسۍ استعمال چھِ کران گنڈٕ نِکراونس خٲطرٕ، تمی سرٛاکہِ سۭتۍ اگر أسۍ پتہٕ ژوٗنٛٹھ نِکراوون، تُہۍ وٕچھِو تتھ ژوٗنٛٹھِس منٛز تہِ چھِ آسان بدبوٗ، چھِ حض آسان؟ مگر یِہوٚے گنڈٕ ییٚلہِ أسۍ اتھ تڑکہٕ چھِ دِوان، بگار چھِس کران تیٖلس منٛز، گٮ۪وس منٛز، کُنہِ چیٖزس سۭتۍ، مُشکہٕ ادفرِنۍ چھِ نیران، چھِ حض نیران؟ ہمسایس چھُ لگان پاے، بٲے لالن روٚن آز کۄکُر، چھِنہٕ حض لگان پتہ کِنہٕ نہ؟ یہِ کیٛاہ گوٚو؟ صحبت بدلے۔ کیٛاہ بدلے؟ اوٚتام اوس یہِ کُنُے زوٚن، اب اس کی صحبت کس کے ساتھ لگ گئی؟ تیل کے ساتھ، گھی کے ساتھ، کسی دوسری چیز کے ساتھ، اور وہ بدبو خوشبو کے اندر کیا ہو گئی؟ تبدیل ہو گئی۔ سٲنۍ اکابر ٲسۍ، ییٚلہِ تہِ کُنہِ نٔیِس علاقس منٛز ٲسۍ گژھان، تِم ٲسۍ گۄڈٕنیتھٕے رۄبس دُعا کران، "رۄبا، نیک لُکن ہٕنٛز صحبت کٔرۍ زِ مےٚ عطا۔" حضرت علقمہ، حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ سُنٛد مایہ ناز شاگرد۔ لُکھ ٲسۍ وَنان، اگر کٲنٛسہِ علقمہ وُچھ، کیٛاہ وُچھ؟ علقمہ۔ تٔمِس گوٚژھ نہٕ افسوس روزُن پننہِ جایہِ کہِ میں نے حضرت عبداللہ ابن مسعود کی زیارت نہیں کی۔ کیٛازِ کہِ حضرت علقمہن ٲسۍ تِم سٲری کمالات پانس منٛز اُستاد سٕنٛدۍ کیٛاہ کٔرمٕتۍ؟ جمع کٔرمٕتۍ۔ یِہوٚے علقمہ چھُ فرماوان، ییٚلہِ بہٕ شام گوس، کیٛاہ گوس؟ شام۔ ییٚلہِ بہٕ تور اوسُس، اجنبی اوسُس، مگر مےٚ کوٚر گۄڈٕنیتھٕے دُعا، "اللہم ارزقنی جلیسا صالحا"، یا اللہ، مےٚ کٔرۍ زِ نیک بُزرگن ہٕنٛز صحبت عطا۔ پھر مجھے حضرت ابو درداء ملے، پھر مجھے حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہما ملے۔ لُکن سۭتۍ بِہُن، دوستن سۭتۍ بِہُن، باقین سۭتۍ بِہُن، امیُک چھُ اثر اَسہِ سارنٕے پتہ۔ یِمن جانورن ہٕنٛز صحبتُک اثر چھُ پٮ۪وان کمن پٮ۪ٹھ؟ لوٗکن پٮ۪ٹھ۔ کمن ہُنٛد؟ جانورن ہُنٛد۔ مشکات شریفس منٛز چھِ روایت، بخاریس منٛز روایت، فرمو نبی پاک صلی اللہ علیہ وسلمو، فرمووُکھ، "الا ان الفخر والخیلاء فی اصحاب الخیل والابل۔" فرمووُکھ، تکبر، بڑیمی، یہِ چھُ آسان تِمن لوٗکن منٛز یِم گُرۍ رچھان چھِ، یِم کیٛاہ چھِ؟ اوٗنٹ رچھان چھِ۔ کیٛازِ؟ گُرِس منٛز کیٛاہ چھُ؟ تکبر۔ اوٗنٹس منٛز کیٛاہ چھُ؟ تکبر۔ یِم یِم رچھن وٲلۍ چھِ، یِمن جانورن ہُنٛد اثر چھُ پٮ۪وان تِمن مٲلکن پٮ۪ٹھ تہِ، تِمن منٛز کیٛاہ گژھان؟ تکبر پٲدٕ۔ فرمووُکھ، "وان السکینۃ والوقار فی اصحاب الغنم"، اور تواضع، نرمی، یہِ چھُ آسان تِمن لوٗکن منٛز یِم ژھاوجہِ رچھن وٲلۍ چھِ آسان۔ کیٛازِ؟ ژھاوجہِ منٛز کیٛاہ چھُ آسان؟ توے چھُ اکھ فقہس منٛز اکھ مضموٗن اکھ، اکھ عنوان اکھ، کہِ أسۍ ہٮ۪کوا، ییٚتہِ أسۍ اوٗنٹ گنٛڈان چھِ راتس، تتہِ ہٮ۪کوا أسۍ نٮ۪ماز پٔرِتھ کِنہٕ نہ؟ حدیثس منٛز آمُت، ییٚتہِ اوٗنٹ تُہۍ راتس گنٛڈان چھِو، تتہِ ہیٚکِو نہٕ نٮ۪ماز پٔرِتھ، اور ییٚتہِ ژھاوجہِ چھِو رچھان، تتہِ ہیٚکِو نٮ۪ماز۔ اتھ پٔتۍ کِنۍ کیٛاہ لاجِک؟ اتھ چھُ لاجِک یِہوٚے کہِ ہُتہِ ہیٚکِو نہٕ تۄہہِ خشوع خضوع حٲصِل گٔژھِتھ، کیٛازِ سُہ چھُ، تٔمِس منٛز چھُ تکبر بڑی، سُہ ہیٚکہِ خبر کیٛاہ شور تُلِتھ، مگر ژھاوجہِ منٛز چھُنہٕ سُہ چیٖز۔ اگر تُہۍ تتٮ۪تھ نٮ۪ماز پٔرِو، جاے چھِ صاف، تتہِ ہیٚکِو تُہۍ نٮ۪ماز یِتھ۔ یہِ گوٚو کِمن؟ جانورن سۭتۍ روزنُک اثر۔ جانور ترٲیوُکھ، یِم بے جان چیٖز چھِنہ، یِہُنٛد صحبتُک اثر تہِ چھُ پٮ۪وان۔ أسۍ کیٛاہ لاگان چھِ، أسۍ کٕمن چیٖزن سۭتۍ چھِ، مطلب، أسۍ کتھ پٮ۪ٹھ بیٚہوان چھِ، کٕمن بانن منٛز چھِ کھٮ۪وان چٮ۪وان، امیُک صحبتُک، امیُک اثر تہِ چھُ پٮ۪وان انسان سٕنٛزِ زندگی منٛز۔ تُہۍ نیٖتو بچہٕ اکھ، لڑکس لڑکہٕ، أمِس لٲگِو تُہۍ رٮ۪تس، یہ چیلنج ہے میرا، تٔمِس لٲگِو تُہۍ رٮ۪تس لڑکی ہٕنٛدۍ پلو۔ کیٛاہ لٲگِوس؟ أکِس بچس، لڑکس۔ آپ دیکھنا ایک مہینے کے بعد اس کی چال ڈال، اس کا گفتار، اس کا رہن سہن، یہ سارا لڑکی کی طرح ہو جائے گا۔ آواز تہِ وٕچھِو تُہۍ تِہُنٛد، تٔمۍ سُنٛد سورُے سُہ، بالکل زندگی ہُنٛد یُس سٹایل چھُ، گژھِ تبدیٖل کتھ منٛز؟ کورِ ہٕنٛدِس سٹایلس منٛز۔ توے فرمو نبی اکرم صلی اللہ علیہ وسلم، فرمو، "درندوں کی کھالوں کو استعمال مت کرو۔" نہا رسول اللہ صلی اللہ علیہ وسلم عن جلود السباع۔ آپ صلی اللہ علیہ وسلم نے درندوں کے کھالوں کے استعمال کرنے سے کیا فرمایا؟ منع فرمایا کہ اگر درندہ آسہِ، أمۍ سُنٛد ژم تُلو أسۍ، اتھ بناوو أسۍ جیکٹ، اتھ بناوو أسۍ ٹوٗپۍ، اتھ بناوو أسۍ موزٕ، پتہٕ کٔرِو تُہۍ یہِ استعمال، آپ میں درندگی آ جائے گی، آپ میں تکبر آ جائے گا۔ اس لیے نبی اکرم صلی اللہ علیہ وسلم نے کیا فرمایا؟ حالانکہ سۄ کھال کیٛاہ، تَتھ منٛز چھا زُو آسان؟ سُہ کیٛاہ چھُ؟ چیٖز اکھ آسان۔ ییٚلہِ أسۍ سُہ چیٖز استعمال کرو، انسانس منٛز کیٛاہ یی؟ توے اگر أکِس، دپان سٲنۍ اکابر، اگر کٲنٛسہِ انسانس منٛز تکبر آسہِ، أمِس آسہِ نہٕ یہِ تکبر ژلان، تٔمِس پزن اکھ زٕ چیٖز کرٕنۍ۔ نمبر اکھ، کتریو بانس منٛز کرِ سُہ کھٮ۪ن چٮ۪ن استعمال۔ دوٚیِم چیٖز، یِم أسۍ پٔتمِس وقتس منٛز وگوٗ ٲسۍ نا ترٛاوان، یِتھَے کٔنۍ چھِ آسان کھٔزٕر پنُک یہِ آسان، وگی آسان۔ اگر سُہ وگوٗ تٔتھۍ پٮ۪ٹھ سُہ بیٚہہِ، کیٛاہ بیٚہہِ؟ تٔتھۍ پٮ۪ٹھ بیٚہہِ، تٔمۍ سُنٛد پنُن سورُے اٹھنا بیٹھنا اسی پر رکھے گا، آس پاسُک ماحول تھاوِ یِہوے، تو اس کا تکبر کیا ہو جائے گا؟ ختم ہو جائے گا۔ توے چھِ أسۍ وَنان، یُس أسۍ تصوف چھُ آسان، سلوک چھُ آسان، یعنی تِم روحٲنی مقامات طے کرُن، تَتھ کیٛاہ چھُ ناو؟ تصوف۔ یہ لفظ صوف سے نکلا ہے۔ صوف چھِ أسۍ وَنان ییرو پَلو لگاوٕنۍ۔ توے چھِ سانٮ۪ن کٲشِر باین تہِ پاے، یِم سٲنۍ بُزرگ چھِ، اولیاء چھِ ییٚتہِ مدفوٗن، تِہِنٛدۍ پَلو اگر أسۍ وٕچھو، تِم ٲسۍ سٲری آسان ییرو، تَتھ منٛز اوس نہٕ آسان ہُہ چیٖز، یہِ چیٖز۔ کیازِ پلون ہُنٛد اثر چھُ پٮ۪وان۔ کیٛاہ چھُ پٮ۪وان؟ اکھ زمانہٕ اوس، انا للہ و انا الیہ راجعون۔ اکھ زمانہ اوس، سون کھٮ۪ن چٮ۪ن چیوٚن سورُے اوس آسان کترِ بانن منٛز۔ اِوٕن مکٲے، توٚمُل، یہِ سورُے کتھ منٛز اوس آسان؟ توے ٲسۍ تِمن لُکن منٛز عاجزی تہٕ نرمی۔ اسہِ ترٛٲے تِم بانہٕ۔ پتہٕ کیٛاہ آو اسہِ نِش؟ اسہِ نِش آو سٹین لیس سٹیل۔ تتھ منٛز چھِ سختی۔ ییٚلہِ اسہِ تتھ منٛز استعمال کوٚر پنُن کھٮ۪ن چٮ۪ن چیوٚن، اسہِ منٛز آیہِ سختی۔ کیٛاہ آیہِ؟ سختی۔ سُہ زمانہٕ درٛاو تہٕ پتہٕ آو اسہِ شیٖشوٗ بانہٕ۔ کیٛاہ آو؟ شیٖشوٗ گِلاس۔ نزاکت آیہِ اتھ منٛز۔ کیٛاہ آیہِ؟ نزاکت۔ کیٛاہ آیہِ؟ حالانکہ فرمو نبی اکرم صلی اللہ علیہ وسلمو، ریشم میرے امت کے مردوں پر کیا ہے؟ حرام ہے۔ کیٛازِ؟ اتھ ریشمس منٛز چھِ نسوٲنی نزاکت، یُس نہٕ میٲنِس امت کِس مردس سجان چھُ۔ مردس منٛز چھُ آسان مضبوٗطی، جفاکش چھُ آسان، مضبوٗط چھُ آسان۔ اور نزاکت کٕمن منٛز آسان؟ زنانن منٛز۔ ییٚلہِ اسہِ وۄنۍ یِم پیالہٕ کٔرۍ کم استعمال، شیٖشوٗ پیالہٕ، شیٖشوٗ گِلاس، اسہِ منٛز کیٛاہ آیہِ؟ نزاکت۔ توے چھِ وٕچھان، ییٚلہِ أسۍ کران چھِ کٲم، سال چھِ أسۍ کران خانٛدرس منٛز، چھِنہٕ حظ أسۍ کران خانٛدرس منٛز سال؟ اتہِ وٕچھِو، رشتہٕ دار اگر 20 چھِ، 10 آسان رٲضۍ، 10 آسان ناراض۔ کیٛازِ؟ بٲے لالن تھوونس بہٕ مجلس نکاحس منٛز، أمۍ سوزنو بہٕ مہراز سالس منٛز۔ گوٚو، اسہِ چھُ گژھان پیٖنتِس پیٖنتِس پٮ۪ٹھ ملال۔ اتھ چھِ باقٕے وجوہات تہِ۔ اکھ وجہ چھُ یہِ کہِ اسہِ کٔرۍ بانہٕ تِم استعمال، اسہِ منٛز آیہِ نزاکت۔ کیٛاہ آیہِ؟ پتہٕ آو دور، اب ڈسپوزل کا دور ہے۔ دسترخوان تہِ ڈسپوزل، گلاس تہِ ڈسپوزل۔ کیا خاصیت؟ اس کو ہاتھ لگاؤ، یہ ٹوٹ جاتا ہے۔ اور یوز اینڈ تھرو۔ آز چھُ اسہِ منٛز سُے مزاج گوٚمُت پٲدٕ، اگر اسہِ کٲنٛسہِ سٕنٛز زیٖر لگہِ، اسہِ چھُنہٕ برداشت گژھان، ہمارے خاندان بکھر جاتے ہیں۔ اور یِتھے کٔنۍ أسۍ چھِ پننہِ مفاد خٲطرٕ، پننہِ اغراض خٲطرٕ پننٮ۪ن دوستن تہِ استعمال کران، پننٮ۪ن رشتہٕ دارن تہِ استعمال کران، اس کے بعد پھینک دیتے ہیں، پھر ہمیں کوئی مطلب نہیں رہتا۔ یہِ ووٚنمو مےٚ، اثر چھُ ہر کُنہِ چیٖزس اثر۔ یِتھے کٔنۍ چھُ اللہ تبارک و تعالیٰ ہن تھوٚومُت نیک ماحول آس پاس موجود، علماء ہے، صلحاء ہے، نیک مجلسیں ہیں، ان میں جایا کرو۔ اور جو آپ کا آس پاس برا ماحول ہے، اس کا کیا ہو جائے گا؟ مقابلہ ہو جائے گا۔ کیٛاہ گژھِ اتھ سۭتۍ؟ مقابلہٕ۔ تو گۄڈنیُک چیٖز، دیندار بننس منٛز کیٛاہ چھِ اَسہِ رُکاوٹ یِوان؟ بُرٕ ماحول۔ تَتھ کَمہِ سۭتۍ چھُ مُقابلہٕ کَرُن؟ نیک ماحولن منٛز پنُن پان ایڈاپٹ کرنہٕ سۭتۍ، نیکن منٛز سۭتۍ بیٚہنہٕ سۭتۍ، تِہنٛدٮ۪ن مجالسن بیٚہنہٕ سۭتۍ۔ دوٚیِم رُکاوٹ چھِ یِوان شیطان۔ کیٛاہ چھِ یِوان؟ شیطان۔ شیطان چھُ یِتھَے کٔنۍ رگن منٛز پکان، اِنسانس منٛز آسان دوران، یِتھَے کٔنۍ یِتھ کٔنۍ کیٛاہ چھُ آسان؟ رگن منٛز خوٗن دوران۔ یہِ فرموو جناب محمد رسول اللہ۔ اور أمۍ شیطانن چھُ ییٚمہِ ساتہٕ یہِ راندے درگاہ آو کرنہٕ، أمۍ ساتہٕ قسم کھیوٚمُت، فَبِعِزَّتِكَ لَأُغْوِيَنَّهُمْ أَجْمَعِينَ، رۄبا مےٚ چھُ چون قسم، تیرے بندوں کو میں گمراہ کر کے رکھوں گا۔ اور أمِس چھَنہٕ خاندارِ نہ، أمِس چھَنہٕ آرام، أمِس چھُنہٕ بۄچھِ لگان، یہِ چھُنہٕ بٮ۪مار گژھان، تَتہِ پٮ۪ٹھ چھُ یہِ پَنُن یہِ مِشن پَکنٲیِتھ۔ یہِ چھُ راتھ دۄہ پَنُن یہِ نبی پاک صلی اللہ علیہ وسلم اُمت یہِ گمراہ کرنس منٛز لٔگِتھ۔ أمۍ سُنٛد مُقابلہٕ کِتھ کٔنۍ کرو؟ تفصیٖل وَنو، ٹایم چھُنہٕ کینٛہہ، بہٕ وَنہٕ جلدی۔ اَتھ چھُ مُقابلہٕ تھوٚومُت اللہ تبارک و تعالیٰ ہن ذِکر۔ کیٛاہ چھُ تھوٚومُت؟ کیٛازِ فرموو نبی اکرم صلی اللہ علیہ وسلم، ان الشیطان جاثم علی قلب ابن آدم۔ شیطان انسان کے دل پر ایسے ہی سونڈ لگائے بیٹھا ہوتا ہے، جیسے مچھر سونڈ لگا کر کہاں بیٹھتا ہے؟ کھال پر بیٹھتا ہے۔ فاذا ذکر اللہ خنس، ییٚلہِ انسان ذکر چھُ کران، یہِ چھُ دوٗر ژلان۔ توٚتام چھُ آسان أمِس یہِ وسواس تراوان، یہِ گۄناہ تہِ کر، یہِ گۄناہ تہِ کر، ہُہ تہِ کر، یہِ تہِ کر۔ مگر اگر ہُمۍ ذکر اللہ لوٚگ کرُن، یہِ چھُ فوراً پتھ ہٹان۔ جوں ہی غفلت ہو گئی، جو دم غفلت کا وہ دم کفر کا۔ سٲنۍ اکابر فرماوان، یعنی ییٚمہِ ساتہٕ تہِ ذکرِ نِش ژٕ غٲفِل گوٚوکھ، سُہ دم کیٛاہ چھُ، سُہ وقت کیٛاہ چھُ؟ کفرُک۔ کیٛازِ شیطان اس وقت کامیاب ہو جاتا ہے گمراہ کرنے میں۔ توے چھُ قرآن مجید بار بار فرماوان، استحوذ علیہم الشیطان فانساہم ذکر اللہ۔ ییٚلہِ شیطانن یِمن پٮ۪ٹھ غلبہٕ لوٚگ، تو ان کو کس سے دور کر دیا؟ اللہ کے ذکر سے۔ بیٚکِس جایہِ اللہ تعالیٰ فرماوان، ومن یعش عن ذکر الرحمن نقیض له شیطانا فهو له قرین۔ یُس انسان ذکر نِش دوٗر گوٚو، شیطان چھُ أمۍ سُنٛد سٲتھی بنان۔ کیٛاہ بنان؟ ان الذین اتقوا اذا مسهم طائف من الشیطان تذکروا۔ ییٚلہِ سانٮ۪ن متقین لوٗکن شیطان کی طرف سے وسوسہ پیدا ہونے کا کیا ہوتا ہے؟ خطرہ ہوتا ہے۔ تِم چھِ فوراً اللہ تعالیٰ سُنٛد کیٛاہ کران؟ ذکر کران، تہٕ شیطان چھُ ژلان۔ تو شیطان سُنٛد مُقابلہٕ کَمہِ سۭتۍ کرُن؟ ذکر۔ مگر اتھ سۭتۍ چھُ یاد اکھ چیٖز تھاوُن، اکھ گوٚو سبحان اللہ، الحمدللہ، أسۍ پران چھِ عام ذکر۔ یہِ چھُ اکھ غذا، اکھ روحٲنی غذا۔ کیٛاہ چھُ؟ مگر یہ ذکر، اس طریقہ ذکر کرنا، یہ ہتھیار نہیں بنے گا۔ ییٚلہِ کانٛہہ دُشمن چھُنہ کران کٲنٛسہِ پٮ۪ٹھ حملہٕ، کیٛاہ چھُ کران؟ حملہٕ۔ ساروی کھۄتہٕ برونٛہہ کیٛاہ وَنان سُہ تٔمِس؟ ہینڈز اپ۔ کیٛاہ مطلب؟ اپنے ہتھیار نیچے پھینکو۔ کیٛازِ أمِس چھِ پتہ، یوٚتام أمِس نِش ہتھیار چھُ، بہٕ گوس نہٕ کامیاب۔ شیطان چھُ کامیاب گژھان اِنسانس تیٚلی، ییٚلہِ أمِس نِش ہتھیار ختم گوٚو۔ سُہ ہتھیار کیٛاہ چھُ؟ اللہ تعالیٰ سٕنٛز ذِکر۔ مگر یہِ چھُنہٕ عام سۄ ذِکر کینٛہہ، سُہ گوٚو یِم اکابر اَمِچ ترتیٖب وَنان چھِ۔ کیٛاہ چھِ وَنان؟ اس ترتیب سے ذکر کرو تو یہ ہتھیار بن جائے گا۔ اَکہِ دۄہ اوس اکھ بُزرگ اکھ، حضرت مولانا شیخ الحدیث یِم زَن فضائل اعمال چھِ، یِم چھِ وَنان فوائد ذکرس منٛز لیکھان کہِ بازرس منٛز وُچھ أکۍ بُزرگن شیطان بالکل نٮ۪تھ نوٚنُے، برہنہ۔ دوٚپنَس، "ژےٚ چھِ نا شرم یِوان؟ ژٕ کِتھ کٔنۍ چھُکھ یہِ ننٛگے پکان یِمن مردن برونٛہہ کَنہِ؟" دوٚپنَس، "ہے، یِم گٔیا مرد؟ یِم گٔیا؟ ایک چٹکی میں ان کو گمراہ کر سکتا ہوں۔ مرد تو وہ ہے جو فلاں مسجد میں ذکر میں مشغول ہے۔" یہِ بُزرگ دپان، بہٕ گوس فلٲنۍ مسجد منٛز، وہاں پر میں نے کچھ لوگوں کو دیکھا مراقبے میں اللہ اللہ کی ضربیں لگا رہے ہیں۔ لہذا یہ ہتھیار کب بنے گا یہِ ذکر؟ ییٚلہِ سۄ ترتیٖب أسۍ استعمال کرو، یِم سٲنیو مشایخو، بُزرگو، اولیاء کرامو ؤنمٕژ چھِ۔ ترٛیٚیِم رُکاوٹ چھِ یِوان اِنسان سُنٛد نفس۔ کیٛاہ چھُ یِوان؟ نفس۔ شیطان ہیٚکہِ منٛزٕ بٲگۍ ژٔلِتھ، نفسس چھُنہٕ ژلان ولان۔ اور یہِ چھِ أسۍ وَنان ہمیشہِ کہِ اگر اَسہِ شیطان گُمراہ چھُ کران، شیطان کٔمۍ کوٚر گُمراہ؟ سُے اوس کَتھ ماحولَس منٛز؟ فرشتن ہٕنٛدِ ماحولَس منٛز۔ ہر کُنہِ جایہِ کوٚر تٔمۍ سجدٕ۔ سُہ کٔمۍ کوٚر گُمراہ؟ اس کو اپنے نفس نے کیا کیا؟ گمراہ کیا۔ تَوَے چھِ وَنان، اِنسان چھُ کران بدنام، "شیطان نے مجھے یہ گناہ کروایا۔" شیطان ہیٚکہِ نہٕ زٕہٕنۍ تہِ کُنی زٔنۍ گُناہ کرنٲیِتھ، یوٚتام نہٕ نفسُک ساتھ آسہِ۔ کیٛاہ آسہِ؟ نفسُک ساتھ آسہِ۔ اَتھ کَمہِ سۭتۍ چھُ مُقابلہٕ کَرُن؟ اس کے لیے مجاہدہ کرنا ہے۔ "والذین جاہدوا فینا لنہدینہم سبلنا۔" یَتھ قرآن مجید چھُ وَنان تزکیہ کَرُن۔ کیٛاہ کَرُن؟ تزکیہ۔ تزکیہ مطلب کیٛاہ گوٚو؟ نفسس پٮ۪ٹھ چھِ محنت کَرٕنۍ، یِتھ کٔنۍ أسۍ جہاد چھِ کَران۔ کیٛاہ چھِ کَران؟ جہاد۔ تَتھ منٛز چھِ أسۍ محنت کَران۔ یِتھَے کٔنۍ چھِ نفس کمزور کرنہٕ خٲطرٕ، اَمیُک سافٹ ویئر اپڈیٹ کرنہٕ خٲطرٕ اَتھ پٮ۪ٹھ مُجاہدٕ کَرُن۔ یہِ نفس چھِ وَنان تَتھ مخالفت کَرٕنۍ۔ کیٛاہ کَرٕنۍ؟ ایک وقت آئے گا، آپ کا نفس آپ کا ساتھ دے گا، نیکی کے اندر، نماز کے اندر، روزے کے اندر۔ کیٛازِ یہِ قوت چھِ اللہ تعالیٰ ہن تھٲومٕژ بنیٲدی طور پر اِنسانس منٛز موجود کہِ "فألہمہا فجورہا وتقواہا قد افلح من زکاہا، قد افلح من تزکیٰ۔" نبی پاک صلی اللہ علیہ وسلم سٕنٛز ڈیوٹی تہِ ٲس "ویزکیہم"۔ نبی پاک صلی اللہ علیہ وسلم چھِ مومنن کیٛاہ کران؟ تزکیہ کران۔ سُہ کَمیُک تزکیہ اوس؟ نفسُک تزکیہ اوس۔ گویا اَسہِ چھِ یہِ گژھان نیک بننس منٛز ترٛےٚ رُکاوٹ حٲیِل۔ اکھ گوٚو بُرٕ ماحول، تَمیُک علاج کیٛاہ چھُ؟ نیک ماحولس منٛز روٗزِتھ پنٕنۍ زندگی گُزارٕنۍ۔ دوٚیِم چیٖز شیطان، شیطان کو بھگانا ہے ذکر اللہ سے۔ ترٛیٚیِم چیٖز نفس، اور نفسس پٮ۪ٹھ کیٛاہ چھُ محنت کرٕنۍ، اتھ منٛز چھُ مُجاہدٕ کرُن، تزکیہ کرُن پننِس نفسس۔ انشاءاللہ آپ دیکھیں گے، تینوں باتوں پر انشاءاللہ آپ عمل کریں گے۔ آج کا نوجوان اس زمانے میں بھی نیک بن سکتا ہے۔